مگر ییٚمہِ ساتہٕ أسۍ یِمن سنڈے کلاسن ہُنٛد تجربہٕ کِس بُنیادس پٮ۪ٹھ نظر چھِ گژھان یِمو سنڈے کلاسو اندرے پزی عالم یِم زن وٕنکیٚنس چھِ مختلف جگہن گٔژھِتھ امہِ علمٕچ محنت کران الگ الگ فنس اندر، کانٛہہ چھُ یُس زن تجوید القرآن چھُ پرناوان، کانٛہہ چھُ یُس زن دروس العربی لغت العربیہ چھُ پرناوان، کانٛہہ چھُ یُس زن حدیثٕچ کِتاب چھُ پرناوان، گوٚو مگر فٲیدٕ چھُ میلان اور ییٖتیٛاہ تہِ اتھ سۭتۍ تعلق تھاون وٲلۍ چھِ اتھ علمس سۭتۍ فٲیدٕ چھُ میلان، مگر امہِ علمہٕ خٲطرٕ چھُ گۄڈٕ أکِس انسانس سُہ گوٚو پنُن وقت کرُن قۄربان. ییٚمہِ ساتن اکھ انسان پنُن وقت کرِ قۄربان، محنت لاگہِ اور پنٕنۍ نیت بنایہِ درست، پنُن پننِس دِلس کرِ پاکی حٲصِل، پنُن اندروٗن تہٕ بیروٗن تھایہِ پاک، مُنکِراتو نِش بچہِ، معصیت نِش بچہِ، اور یہِ چیٖز کر گژھِ پوٗرٕ پٲٹھۍ حٲصِل کرنہٕ کِس تقدوس اندر پنُن پان دی پیش کٔرِتھ ضروٗر چھُ أمِس کرِ کامیٲبی عطا حضرت اللہ. السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ وکفا والصلاة والسلام علی عباده الذین اصطفى، اما بعد. يقول الله تعالى وتبارك في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم اقرأ باسم ربك الذي خلق خلق الإنسان من علق وقال النبي صلى الله عليه وسلم من يرد الله به خيرا يفقه في الدين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما رب زدنا علما رب زدنا علما. اللهم انا نسالك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم انا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم إنا نعوذ بك من منكرات الأخلاق والأعمال والأهواء والأدواء. رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ابتداس اندر سری تعریف تحمید تقدیس اللہ تبارک و تعالیٰ ہس کُن درود و سلام ٲسِن کائنات کِس عظیم پیغمبر نبی آخر زمان محمد الرسول اللہ صلی اللہ علیہ وسلم. بعد از حمد و ثنا درود و سلام اللہ تعالیٰ سُنٛد فضل و کرم سۭتۍ تہٕ خوشی ہُنٛد مقام چھُ کہِ آز میلیو بیٚیہِ أکِس تَتھ مجلِسہِ اَندَر بحثِ شُرکا موقعہٕ شموٗلیت کَرنُک یۄس زَن ساروی کھۄتہٕ عظیٖم مجلِس چھِ. کیٛاہ ییٚمہِ مجلِسہِ ہٕنٛز اہمیت چھِ واضح کہِ مجلِس چھُ أکِس عظیٖم مضموٗنَس سۭتۍ تعلُق تھاوان تَتھ چیٖزَس سۭتۍ یَتھ زَن وَنان چھُ علم. اور ییٚمہِ ساتہٕ أسۍ علم چھُ وٕچھان علمٕچ فضیٖلت تہٕ یَتھ دورَس اَندَر میٖڈیا کِس دورَس اَندَر یَتھ کَمپِٹِشَن کِس دورَس اَندَر کوٗتاہ چھُ اَمہِ علمٕچ اہمیت، اَمہِ نۄقطہٕ نِگاہ چھِ یہِ مجلِس واریاہ زیادٕ اہمیتٕچ حامِل. اور علم اَمہِ خٲطرٕ چھُ کٲفی یہِ اکھ نۄقطہٕ، ییٚمہِ ساتہٕ اکھ اِنسان چھُ دعا کران اور اِضافہٕ یَتھ چیٖزَس اَندَر منٛگنہٕ آو سُہ آو نہٕ کہِ دولتَس اَندَر گوٚژھ اِضافہٕ یہِ گژھُن یا بیٚیہِ کُنہِ چیٖزَس اَندَر گوٚژھ اِضافہٕ گژھُن
اضافہ گژھنک لفظ یت اندر استعمال گو سہ گو رب زدنی علما، اللہ تعالیٰ سے یم چیزک سوال کرن کہ مے گوس ات اندر اضافہ گژھن سو چیز یہ علم رب زدنی علما، گو یہ زیادہ خوش قسمتی تم اشخاص ہند خاطر یمن اشخاص امی علم خاطر چنن اللہ تعالی، یہ انسان پن تگن گری آل وشان یا دورس اندر اس زن منکرات گسن امیک وجہ یہ زن سون فیوچر تم اندر تم چیز لبن تم منکرات لبن یم زن آسن گسان کی تمیک وجہ یہ تم امی علم نش دور یم علم ذریعہ تم یہ ہشن یہ ہا اور یہ چیز گسا تم حاصل کہ اللہ تعالیٰ سندس دربارس اندر تم اشخاص معزز یم زن پنس پانس تزکیہ کر اور تزکیس اندر اصول یہ سہ گو علم یوتام علم انسان ہچ ات علم ست پن تعلق استوار کر اور یت سوسائٹی اندر علم یہ ساری کھت زیادہ عروج دن ساری کھت زیادہ پریفرنس دن اور تک سماجس اندر ناممکن ات سماجس اندر کیا گچن برائی اور یت سماجس اندر علم یم چیز لبن یوان یا یم سماج تعلق اسلام علم سن استوار ام سماج فیوچر وار یا بیڈ کریکٹر سن اندر یا وچھان وچھن یوان یتن یم ز تقریر گئی میں محترم مشتاق احمد ویری صاحب حفظہ اللہ یتن اس محترم فضیلت الشیخ ارشاد احمد تانتری المدنی حفظہ اللہ تو یہندو پندو نسایو اندر واریہ زیادہ اس حاصل گسان مگر اصل چیز علم سا چیز یہ زن پزی اکس انسانس روشناس بنا اور تارخ بنا اف یو وانٹ دیٹ مسلم شوڈ بی ایلو دین اٹ از ناٹ پاسبل انلیس اینڈ انٹل یو سٹیڈی دا اسلام یم سات ات متعلق اخ انسان سٹیڈی کر اور وچھو صحابن تاریخ پرو اور ہم علم اہمیت ایچہ زیادہ یم سات گڈنچ وحی گئی نازل پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم پہ سوس ات تعلیم تو تعلم ست منسلک سوس ات علم ست منسلک اور اس وچھن کیا علم خاطر کتہ صحاب پت متلاشی تم ہر لمحہ پن پان ات تعلیم و تعلم ست استوار کرن اور زندگی اندر لب تمو تم چیز تم فضائل اور تم سو مقام کہ اللہ تعالیٰ گو تہنز سنا خی کرن تہمن ہن تعریف گو پت کرن قرآن مجید اندر اور نازل شیوان کرن برسات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم تم صحابہ تی سوری زان تم اس کھیتی باڑی تی زان تم اس دینی دنیاوی ایمن کاروبار ہنس تی پتہ تم سوری چیز زان مگر ان باوجود تی اس تم پن سوری محنت خرچاون صرف ات علم اس یس علم ات سوچ ونکن سونس فیوچرس کمی پہن زان بون یت انسٹیٹیوٹ آف مارل سٹڈیز سنڈے کلاسن اندر یم اشخاص یون یتنس اخبرچ ون کی نو ایج با پزی علم سن ایجی ہاں ون امک تم لکٹ سن خاطر تمی سٹینڈرڈ آئے
اور یمس نہ وی باقین چیزن ہند زان آٹ بٹ الفابٹسن تمس سی سٹینڈرڈ اور اس زن یت سٹینڈرڈس سی تعلق آس تھوان تمی سٹینڈرڈ تمس پرنا مگر یم سات سنڈے کلاس ہند تجربہ کس بنیاد پہ نظر گھن یمو سنڈے کلاسو اندر درائی پزی عالم یم زن ونکینس مختلف جگان گھت ام علم محنت کر الگ الگ فنس اندر کھانچ اس زن تجوید القرآن پرنا کھانچ اس زن دروس العربی لغت العربی پرنا کھانچ اس زن حدیث کتاب پرنا گو مگر فائدہ ملن اور یتہ تت تعلق تھون ول ات علم ست فائدہ ملن مگر ام علم خاطر گڑ اکس انسانس سہ گو پن وقت کرن قربان یم سات انسان پن وقت کر قربان محنت لاگ اور پن نیت بنائی درست پنس دلس کر پاکی حاصل پن اندرون تو بیرون تھائی پاک منکراتو نش بچ معصیت نش بچ اور یہ چیز کر گس پور پٹ حاصل کرنے کس تقدوس اندر پن پان دی پیش کرت ضرور امس کر کامیابی عطا حضرت اللہ چنس ونان ڈو ایفرٹس وتھ فیتھ فل ان اللہ اینڈ یور سکسس از گارنٹڈ کو کوشش کریں یا مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہیے کہ دانا خاک میں مل کر گلے گلزار یم سات سہ زمیندار محنت کر سوری توانائی تک پہ کر اتھے پہ پن توانائی ات پہ کریں سر یہ کیسا پار یہ گڈنت امہ خاطر اخ دراسا کر یہ بوزن کہ استاد کیا پرنا ام پہ یل پہ ام پہ امس پنس استاد بروہ کن بوزن تاکہ اگر ات پرنس اندر میں کن شائع کھان تی غلطی گھس ات کر میں پن استاد صحیح امیک معنی امیک تفسیر یہ کیسا یہ پہ پہ ات مراجہ روزن کران اور ات پنس حفظس اندر پنس دلس اندر دن جا ورن وچن اس انسان علمی کلاسس اندر درسس اندر بہت پن قلم کاپی ہیت اور یہ نظر تھوت استاد سند جیمز کیا نیر بہ کر سو کتاب پہ گھر وات ات کران ٹرائی ات کران پریکٹس ات روزن ٹرائی کران پریکٹس کران گویا کہ یہ امس اندر پخت سان روزن درجن خصوصی طور تم بچے یم زن ابتدائی تعلیم اندر کوشش کران یمن لکچ پیٹھے علمی حدیث اس کن زان دین حفظ قرآن اس کن زان دین اور یمن بچن ہند اذہان تو دل آسن باقی چیزوں نش صاف پاک یوتا اکس تمس اس زن تھوڑا بلوغتس واتان گو امس حفظ حدیث یہ درس دین یا حفظ قرآن درس دین زن اتھے پہ پہ کن پہ نقش گھن چیز تک ہکان پہ کہین چیز مٹائت تک کن ہکان سو نقش گو کر سہن مٹائت ہکان یم سات صحابن ہند درس تعریف پڑ جتن علماء جمع مے شاگرد سن بروہ کن بولن جسارت تو مگر محترم محمد اشرف حجام صاحب ساتھی سینئر ساتھی رود الکلیت و سلفیس اندر تو یمو دیت پنہ کھت زیادہ مے ترجیح تو یمو ون میونی ناو برو کن اللہ تعالیٰ کر تم جزائے خیر عطا تو بیس خوش قسمتی بس پن پان واریہ خوش قسمت سمجھن یم سات تم اشخاص ست ملاقات گھن اشخاص علم خاطر پن وقت کران صرف اور تم اشخاص علماء یمن سید ملاقات گھن اس زن گھ زان پن پان شرف کیز یمن کن مخاطب یت مجلس اندر صبح پیٹ بہت ودوت تھی عام انسان تھی خاص تھی تت وتہ پہ من سلک طریقن یل تمس فی علم سہل اللہ طریقہ
اللہ تعالیٰ ام سند خطر کیا کرن آسان جنت اور طالب علم شرعی طالب علم زن گر نیرن پہ ام سند خطر دنیا اندر واری مخلوقات تم حتا کہ سمندر گاڑ تم سند خطر کیا کرن دعا اور عالم کس فضیلت تیچا فضیلت یہ ژدہم زون فضیلت کت پہ تارکن پہ یہ ژدہم زون نیران سہ تارکن تم تماہٹ پہ نظر گھن یہ سب روشن گھان تھی سمجھو پن پان خوش قسمت اور صحابن ہن علمی تاریخ یل پارن تم گڑ دہ آیت پڑن پتہ یاد کرن پتہ امیک تفسیر ہچھن پتہ ہمن دہن آیتن پہ کیا دون پن عمل پیش کر امی پتہ کیا کران بی دہ آیت پڑھان اور علم زن دون قسمن پہ مبنی اگو علم زار بیا گو علم نافع اللہ تعالیٰ گھ ہر سات کمیک دعا کر علم نافع اللهم انی اسألک علما اور اللہ تعالیٰ کرو دعا اللہ تعالیٰ کر سارے علم نافع عطا علماء ونکس ان اسلامی شرعی علوم ہند دروس ونکن کائنات اندر سٹوڈنٹن تو لکن باور اللہ تعالیٰ کر محنت یہ کاوش پنہ دربار قبول مزید دینکھن ان دراستن ہند اہتمام کر توفیق اقول قولی هذا واستغفر الله لسائر المسلمین من کل ذنب فاستغفروه انه هو الغفور الرحیم ما قلت صحیحا فمن الله ومن اخطأ مني فمن الشيطان الرجيم السلام عليكم ورحمة الله وبركاته.